أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. میں شاہدہ میڈم ہمیں زچل ڈارا. میرے پیارے بچوں السلام علیکم ورحمۃ اللہ وبرکاتہ. میں نے گوبرا آج پران لونگ اینڈ نان لونگ تھنگس سکھ چپٹر نمبر زا کرتو پیج نمبر کرتو پیج نمبر کہ تو پرو امیک آج بیڑھان کیا سنس موضوعس نا سون ٹاپک کیا چھ لونگ اینڈ نان لونگ تھنگس وٹ وی ہیو لرنڈ اس کیا ہیوچ یا مز کت مز لونگ اینڈ نان لونگ تھنگسن مز کیا ہیوچ تمچ اڑانا پرو اس بی ہیومن بینگس اینیملس برڈس فش انسیکٹس ایٹسٹرا کین مو فرام ون پلیس ٹو اندر پلیس بائی ڈیم سیلفس دپان ہیومن لونگس گے انسان اینملس گے جانور برڈس گے پرندے فش گے گاڈٕ انسیکٹس گے کیم کرول چھِ ہیکان پانے پکِتھ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ڈیم سیلفس گے خود چلنا ایک جگہ سے دوسری جگہ سم ادر تھنگس لایک اے روپ روپ گے رز اے کار گٲڑۍ اے سٹون ایک پتھر اے پینسل اکھ پینسل اے شاپ اے شو ایک جوتا ایٹسٹرا کین ناٹ موو آن دیر اون فرام ون پلیس ٹو اندر تم چھِنہٕ ہیکان پانے اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ پٔکِتھ کینٛہہ تِکیازِ تِم چھِ نان لِوِنگ تھِنگٕس تِم کَتہِ پَکن اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ نارمٔلی پٕلانٹٕس کین ناٹ موو فرام ون پلیس ٹو اندر پلیس آن دیر اون پٕلانٹ چھِنہٕ پانے اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ پَکان کِہینۍ تہِ أسۍ چھِ وارِ منٛز آسان وارِ منٛز ییٚلہِ أسۍ لاگو کرٛمہِ کُل سُہ ہاکہٕ کُل مرژانٛگن کُل برٛنجل کُل تِم ما پَکن اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ییٖتِس کالَس تِم کَڑو تَتہِ نَس پَتہٕ لاگو بیٚیِس جایہِ أتۍ چھِ تِم کھسان بَٹ سَم پٕلانٹٕس ڈوٗ شو سَم ٹِپِکَل موٗمینٹٕس مگر کینٛہہ یِم کُلۍ چھِ ہاوان پَنٕنۍ موٗمینٹ موٗمینٹ مطلب کیاہ گوٚو أکیاہ باز گرٕ چھِ گرن منٛز چھِ تِم ویٖل آسان لٲگِتھ تِم ویٖل چھِ یِوان سٲرسٕے پھٔہلان یا لۄکٹہِ کھۄتہٕ لۄکُٹ چھُ گرٛیپس بوٗٹا چھُ گرٛیپس کُل چھُ دَچھِ کُل چھُ سُہ تہِ چھُ پانے کھسان ہیوٚر اورٕ یور یِوان وَلنہٕ سَن فٕلاوٲرٕس اِن دَ سَن لایٹ اینڈ کٕلوز ایٹ دَ ٹایم آف سَن سیٚٹ أڑۍ پوشہٕ کُلۍ چھِ صُبحٲے ییٚمہِ ساتہٕ نَسَن ییٚمہِ ساتہٕ آفتاب کھسان چھُ تمہِ ساتہٕ چھِ تِم تہِ یِوان شیرنہٕ پَتہٕ ییٚمہِ ساتہٕ آفتاب لوسان چھِ تِم چھِ تُکنُے بُتھ کٔرِتھ یِوان وَٹَر فار ایٚگزامپٕل دَ سَن فٕلاوَر سَن فٕلاوَر گوٚو آفتاب گُلہِ آفتاب گُلہِ آفتاب آسنو تۄہہِ وٕچھمٕتۍ وایسے چھِ تِم سارنٕے گَرَن منٛز آسان گُلہِ آفتاب تِم چھِ صُبحٲے یَپٲرۍ کِنۍ یُس آفتاب کھسان چھِ تَپٲرۍ کھسان پھیران تہٕ پَتہٕ یَپٲرۍ آفتاب لوسان چھِ تَپٲرۍ واتان کین بی سیٖن آلویز ٹٔرنِنٛگ وِد دَ ڈایریکشَن آف دَ سَن تِم چھِ آفتابہٕ سٕنٛدِ ڈایریکشَن پٮ۪ٹھ اورٕ یور پھیران تہٕ یَپٲرۍ آفتاب کھسان چھِ تَپٲرۍ تہِ سَن سیٚٹ یَپٲرۍ چھُ سَن رایز یَپٲرۍ چھُ تَپٲرۍ کِنۍ تہِ چھِ یِم پھیران تہٕ سَن رایز یَپٲرۍ چھِ تَپٲرۍ کِنۍ تہِ چھِ یِم بِہِو خۄدایَس سوال. میٛانیو گوٚبرٕ پٔرِو پَنٕنۍ کاپی تہٕ لیٚکھِو پَنُن یہِ پیج صُبحَس لیٚکھو پَرو بیٚیہِ یِم أڑہانہ بِہِو خۄدایَس سوال.